صفحۂ سامعیٖنَس منٛز یِم چھِ مےٚ اُستادِ گرامی قدر ریاض حق باری صٲب چھِ، منظوٗر یوسف چھِ، یہِ چھِ اعجاز ہایگامی، کوٚت گوٚو؟ ژوٚل سُہ حظ۔ ظہوٗر ہایگامی۔ ظہوٗر ہایگامی۔ تہٕ بیٚیہِ یِم تہِ بُزرگ چھِ، تِہِنٛدِ خٲطرٕ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ساگر نذیٖر صٲبُن یہِ عیٖد مِلن بناوُن، یہِ چھُ واریاہ، مثلاً، مُختٔلِف علاقو پٮ۪ٹھٕ اَنان نفرن۔ تہٕ بیٚیہِ چھَم مُبارکُک، چھِ أمِس مُبارکُک حقدار چھِ یہِ۔ تہٕ گُزٲرِش چھَم کہِ وُنہِ چھُس بہٕ تہِ ہیٚچھٲنی شٲعری حظ۔ ژھٔرِسٕے واہ واہَس ٲسۍزیو نہٕ لور روزان کینٛہہ تہِ، بلکہِ یِم اُستادِ گرامی قدر چھِ ییٚتہِ حظ، تِمَن پَزِ یِمَن وَنُن کہِ کَتٮ۪تھ نَسَن چھو خٲمی۔ تہٕ اَتی ہیٚکہِ یہِ بٔنِتھ، نَتہٕ تھٲیِو پَنُن پان آوُر، صحیح چھَنہٕ حظ۔ پَگاہ کَرنو نہٕ لُکھ یاد کینٛہہ تہِ حظ۔ چوٗنٛکہِ بہٕ چھُس صاف گو شخصیت۔ مےٚ چھُنہٕ اَتھ پٮ۪ٹھ آر کینٛہہ تہِ کہِ پَتہٕ کَس دَنٛدَن لَگہِ یا بَنٛدَن لَگہِ حظ، سُہ چھُنہٕ مےٚ کینٛہہ تہِ حظ۔ تہٕ کینٛہہ شعر چھِ مےٚ تہِ ؤنۍمٕتۍ حظ، تَمہِ برونٛٹھ کَرٕ بہٕ حق نوازنہِ نظمہِ ہُنٛد اَکھ شعر تُہٕنٛدِس خدمتَس منٛز عرض، یہِ پیوٚو أمِس حظ۔ اے سلیمانا پنُن از باغ وُچھ، اے سلیمانا پنُن از باغ وُچھ، پوش سٲوِہے مرگُزارس عیٖز دۄہ۔ پننہِ نظمہِ ہٕنٛدۍ کینٛہہ شعر۔ سارِ سمٕکۍ دٲدۍ باوٕنۍ عیٖد چھم، چانہِ باپتھ از بناوٕنۍ عیٖد چھم۔ گاڈٕ ہۄژمَژٕ آبہٕ پیٚٹھۍ کِنۍ چھے نژان، گاڈٕ ہۄژمَژٕ آبہٕ پیٚٹھۍ کِنۍ چھے نژان۔ کرٛانٛکھ ژَکہِ کی از مےٚ کھالٕنۍ عیٖد چھم۔ بہرحال، یی نہٕ سارنٕے سمجھ کینٛہہ تہِ حظ۔ عیٖد مِلنَس منٛز پٮ۪وان تِم یاد چھِ۔ عیٖد مِلنَس منٛز پٮ۪وان تِم یاد چھِم، از تِمن آسمان دیاوٕنۍ عیٖد چھم۔ راتھ بوٗزُم یِکھ مےٚ خبرے وُنہِ تہِ چھُس، راتھ بوٗزُم یِکھ مےٚ خبرے وُنہِ تہِ چھُس، انتظارس آزماوٕنۍ عیٖد چھم۔ ییٚمہِ ؤری کیُتھ شٲدیانہ ہٮ۪تھ یِیَم، ییٚمہِ ؤری کیُتھ شٲدیانہ ہٮ۪تھ یِیَم، شٲعری منٛز أنٛزراوٕنۍ عیٖد چھم۔ مُفلِسی ہٕنٛز کوہنہٕ ژادر از ؤلِتھ، مُفلِسی ہٕنٛز کوہنہٕ ژادر از ؤلِتھ، پوٚز ؤنِتھ از فاقہٕ دیاوٕنۍ عیٖد چھم۔ بیٚیہِ مُژٕرۍ خوابو مےٚ شامن دارِ بر، یتھ مکانس از سجاوٕنۍ عیٖد چھم۔ منظوٗر صٲبنہِ خٲطرٕ، حق نواز صٲبنہِ خٲطرٕ تہٕ رُبانی صٲبنہِ خٲطرٕ حظ۔ گر کرٮ۪م منظوٗر شعرن حق نواز، گر کرٮ۪م منظوٗر شعرن حق نواز، از رُبانی تارٕ تارٕنۍ عیٖد چھم۔ تس خبر کیٛاہ۔ گر کرٮ۪م منظوٗر شعرن حق نواز، از رُبانی تارٕ تارٕنۍ عیٖد چھم۔ تس خبر کیٛاہ یس بہٕ چھُس وطنٕے وُچھان، تس خبر کیٛاہ یس بہٕ چھُس وطنٕے وُچھان، کر سنا یِیہِ تس مناوٕنۍ عیٖد چھم۔ کر پھۄلن پمپوش میٲنِس دۄدوَنس۔ برونٛٹھ کَنہِ۔ کر پھۄلن پمپوش میٲنِس دۄدوَنس، کر پھۄلن پمپوش میٲنِس دۄدوَنس، صفویَس نِش لرِ مےٚ ساوٕنۍ عیٖد چھم، سانہِ سمجھ دٲدۍ باوٕنۍ۔ شُکریہ، بہت بہت شُکریہ۔ السلام علیکم۔